والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد. بسم الله الرحمن الرحيم. وعن وائل بن حجر رضي الله تعالى عنه قال رأيت رسول الله صلى الله تعالى عليه وسلم إذا سجد وضع ركبتيه قبل اليدين وإذا نهض رفع يديه قبل ركبتيه. رواه أبو داود والترمذي والنسائي وابن ماجه والدارمي. حضرت وائل بن حجر رضي الله تعالى عنه فرماون ما سوش حضرت رسول الله صلى الله عليه وسلم إذا سجد ییٚلہِ تِم سجدٕ ٲسۍ کَران وضع رُکبتَے ہی قبل الیدین اور زٔمیٖنَس پٮ۪ٹھ ترٛٲے تِمو گۄڈٕ زانوی مُبارک قبل الیدین دستہِ مُبارکو برونٛٹھ ویدا نہدا ییٚلہِ پَتہٕ یہِ حظ یہِ سجدٕ منٛز سارِ مُبارک تُلُکھ رفا یدَے ہی گۄڈٕ تُلِکھ دستہِ شریٖف قبل رُکبتَے ہی زانوی مُبارکو برونٛٹھ. وۄنۍ یَتھ حدیٖث پاکَس منٛز فرمووُکھ کہِ رسول اللہ صلی اللہ علیہ وسلم کِتھ کٲٹھۍ ٲسۍ سجدٕ کَران سجدَس منٛز کِتھ کٲٹھۍ ٲسۍ وَسان ییٚلہِ کھڑا ٲسۍ سجدَس منٛز کِتھ کٲٹھۍ ٲسۍ وَسان گۄڈٕ کُس باڈی ہُنٛد کُس حِصہٕ اوس لَگان کَتھ سۭتۍ زٔمیٖنَس سۭتۍ اور یہِ رٮ۪وایت چھِ پانٛژَن کِتابَن منٛز ابوٗ داوٗدَس منٛز تہِ چھِ ترمذی شریٖفَس منٛز تہِ چھِ نسائی منٛز تہِ چھِ اور اِبن ماجہَس منٛز تہِ دارمی منٛز تہِ چھِ. اَتھ چھُ فُقہاے کِرامو اصوٗل اَکھ بَنومُت کہِ سجدٕ کَرنَس منٛز یُس ہَسا اِنسان سُنٛد تان زٔمیٖنَس نزدیٖک آسہِ گۄڈٕ تھاوُن سُے کَتھ منٛز یعنی زٔمیٖنَس سۭتۍ لاگُن سُے. بیٚیِس رٮ۪وایتَس منٛز حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ فرماوان کہِ قال فرمو رسول اللہ صلی اللہ علیہ وسلم اذا سجد احدکم ییٚلہِ تۄہہِ منٛز کانٛہہ اِنسان سجدَس منٛز وَسہِ افل یبدا برکبتَے ہی سُہ ہسا گژھِ شروٗع کَرُن پنٕنیو کۄٹھیو سۭتۍ قبل یدَے ہی اَتھو برونٛٹھ یعنی زٔمیٖنَس پٮ۪ٹھ گژھِ گۄڈٕ تھاوُن سُہ کیٛاہ پَنٕنۍ کُٹھ. اَمیُک طٔریٖقہٕ کیٛاہ چھُ؟ اَمیُک طٔریٖقہٕ چھُ ییٚلہِ ہسا اِنسان کھڑا آسہِ قیامَس منٛز أکۍ چھُ قیامَس منٛز کھڑا ییٚکیاہ قیامَس منٛز چھُ کھڑا وۄنۍ چھُ وَسُن سجدَس منٛز اَکھ شکل چھِ اِنسان وَسہِ یہِ کِتھ کٲٹھۍ سیوٚدُے حالانکہِ أمۍ اوس اَکھ رُکوٗع کوٚرمُت سُہ مِلاو لِمَن حمیٖدہ اَمہِ پَتہٕ کیٛاہ کَرِ یہِ أمِس چھُ وۄنۍ وَسُن بَڑٕ آرام سان اور یُس یہِ حِصہٕ پیٚٹھِم یہِ باڈی ہُنٛد حِصہٕ گژھِ روزُن یِتھَے کٲٹھۍ ہیٚکہِ صرف چھُ کوٚٹ جُکاو وٕچھ حظ ہیٚکہِ سَہل تہٕ آسان. تہٕ وۄنۍ اگر کانٛہہ دَپہِ بہٕ حظ یہِ ہسا یہِ تھاوٕ گۄڈٕ اَتھٕ تہٕ تٔمِس تَتھ کیٛاہ شکل چھِ تیٚلہِ چھُ تٔمِس یِتھَے کٲٹھۍ وَسُن سیوٚدُے برونٛٹھ کُن. بہرحال یَتھ رٮ۪وایتَس منٛز فرمووُکھ مےٚ ہسا وٕچھ رسول اللہ صلی اللہ علیہ وسلم تِمو ییٚلہِ سجدٕ کوٚر تِم ؤتھِکھ ییٚمہِ اندازٕ گۄڈٕ لٔگۍ تِمو زانوی مُبارک کَتھ سۭتۍ زٔمیٖنَس سۭتۍ دستہِ مُبارکو برونٛٹھ پَتہٕ تھٲیِکھ دستہِ مُبارک. تہٕ یہِ آو یَتھ رٮ۪وایتَس منٛز اور پَتہٕ فرمووُکھ ییٚلہِ سا تۄہہِ منٛز کانٛہہ اِنسان سجدَس منٛز وَسہِ سُہ ہسا گژھِ شروٗع کَرُن کَمہِ سۭتۍ کۄٹھیو سۭتۍ کوٚٹھۍ گژھن لَگٕنۍ گۄڈٕ کَتھ زٔمیٖنَس اور قبل یدَے ہی اَتھو برونٛٹھ. بیٚیِس رٮ۪وایتَس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ کہِ اوٗنٛٹہٕ سٕنٛدۍ پٲٹھۍ نَسا ٲسۍ زیو سجدٕ کَران وَسان کینٛہہ تہِ سۄ رٮ۪وایتی برونٛٹھ کُن. اور حضرت سعد ابن ابی وقاص رضی اللہ تعالیٰ فرماوان أسۍ ہسا ٲسۍ گۄڈٕ سجدَس منٛز وَسان أسۍ ٲسۍ گۄڈٕ ترٛاوان اَتھٕ کیٛاہ ٲسۍ ترٛاوان اَتھٕ پَتہٕ ٲسۍ لاگان کوٚٹھۍ زٔمیٖنَس بَس کوٚر منع رسول اللہ صلی اللہ علیہ وسلم کُنہ نَزاو نَزول یدین قبل رُکبتَین فمرنا بیز وز رُکبتَین قبل یدین أسۍ ٲسۍ گۄڈٕ ترٛاوان اَتھٕ زٔمیٖنَس سۭتۍ لاگان اَدٕ ٲسۍ لاگان کوٚٹھۍ تہٕ رسول اللہ صلی اللہ علیہ وسلم دیُت اَسہِ حُکُم فرموکھ نہ گۄڈٕ گژھن کوٚٹھۍ ترٛاوٕنۍ زٔمیٖنَس پٮ۪ٹھ اَتھ گژھن ترٛاوٕنۍ اَتھٕ. تہٕ وۄنۍ اگر کانٛہہ اِنسان واریاہ بھاری بھرکَم آسہِ تٔمِس آسہِ دُشوٲری گژھان سُہ آسہِ نہٕ ہٮ۪کان کوٚٹھۍ ترٲوِتھ کَتھ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ کِہیٖنۍ تٔمِس چھُ اِجازت گۄڈٕ وَسہِ زٔمیٖنَس نزدیٖک پَہَن اور پَتہٕ لَسہِ گۄڈٕ کیٛاہ اَتھٕ. اَمیُک معنی گوٚو بٕڑٕ آسہِ کانٛہہ یہِ ہسا یہِ عُذُر آسہِ کٲنٛسہِ اِنسانَس یا ہٮ۪کان آسہِ نہٕ کۄٹھٮ۪ن پٮ۪ٹھ بار ترٲوِتھ یوٗت کِہیٖنۍ تٔمِس چھُ اِجازت. مگر اَصٕل سنت کیٛاہ چھُ؟ اَصٕل سنت چھِ یی اِنسان وَسہِ سیوٚد گۄڈٕ ترٛایہِ کوٚٹھۍ. یَتھ رٮ۪وایتَن منٛز فرمووُکھ کہِ اوٚنٛٹ سٕنٛدۍ پٲٹھۍ مَسا یہِ ہسا یہِ بِہِو کیٚنٛہہ تہِ
اونٹ کتھ کٲٹھۍ چھُ بیہوان یہِ چھُ سمجھُن. اونٹ ییٚلہِ بیٚہہِ ژور زنٛگ چھِ اونٹس, سُہ چھُ ترٛاوان گۄڈنِچ زٕ برٛوٗنٛٹھمہِ زنٛگہٕ زٕ گۄڈٕ کیٛاہ پتھر, یِتھ کٲٹھۍ سُہ ترٛاوان زنٛگہٕ زٕ. اور کِتابن منٛز چھُ لیٚکھِتھ یِم زن برٛوٗنٛٹھمہِ زنٛگہٕ چھِ آسان چاروٲیِس, تِم چھِ یِوان تٔمِس نرِ مُجرا. کیٛاہ چھِس یِوان؟ اوے لوٚگ واریاہن دۄکھٕ, اُلٹہٕ گوٚو, دوٚپُکھ ہے حدیٖث پاکس منٛز فرموُکھ ہے اونٹ سٕنٛدۍ پٲٹھۍ ٲسۍ زِ نہٕ بیٚہوان, سُہ ہسا چھُ ترٛاوُن کوٹھۍ گۄڈٕ. کیٛاہ چھُ ترٛاوُن؟ اس لیے کوٹھۍ مہٕ ترٛٲیِو کِہیٖنۍ, تیٚلہِ ترٛاوٕنۍ اتھٕ. حالانکہِ اونٹس یِم برٛوٗنٛٹھِم یِم زنٛگہٕ زٕ چھِ تتھ چھِ اتھٕ ونان. سوال, یہِ کتہِ چھُ لیٚکھِتھ اتھٕ کہِ برٛوٗنٛٹھمٮ۪ن دۄن زنٛگن چھِ اتھٕ ونان؟ یہِ چھُ قۄرانِ پاکس منٛز. کتھ منٛز؟ یہِ چھُ حدیٖث پاکس منٛز, واریاہن حدیٖث پاکن منٛز چھُ. قۄرانِ پاکس منٛز چھُ وقلبُہُم باسِتُم ذِرایہِ بِل وسیٖد, کہِ اصحابِ کہف ہسا چھُ گۄپھِ منٛز, اصحابِ کہف چھُ, اور یُس ہسا تِمن ہوٗن سۭتۍ اوس سُہ ہسا چھُ گۄپھِ ہِنٛدِس گٔلِس پٮ۪ٹھ. اور باسِتُم ذِرایہِ, تٔمۍ چھِ ذِرا دۄشوَے یِتھ کٲٹھۍ بِچھٲیِتھ تھمژٕ. تَتھ چھِ لیکھان اردوٗ ترجمہٕ وٲلۍ, وہ اپنے دونوں ہاتھوں کو پھیلایے ہوئے ہے. کیٛاہ ہے؟ تٔمۍ چھِ دۄشوَے اَتھٕ کیٛاہ تھٲمٕتۍ. تَتھ چھِ اردوٗ وٲلۍ لیکھان ہاتھ. ترمذی شریٖفس منٛز چھِ رٮ۪وایت, حضرت ابوٗ ہُریرہ فرماوان رضی اللہ تعالیٰ عنہ, اوتیٖن نبی صلی اللہ علیہ وسلم باللحمٍ, حضرت نبی اکرم سٕنٛدِ خدمتس منٛز آو اکہِ دۄہ ماز اننہٕ, تٔمۍ روٚنمُت ماز. فدفا الیہ ذِرا, کہِ یُس وۄنۍ خٲدِم اوس اَتہِ أمۍ یہِ اوٚن برونٛٹھ کُن, وۄنۍ کوٚڑ أمۍ اَمہِ بانہٕ منٛزٕ, ترٛاوان چھُنہ وۄنۍ پَلیٹَن منٛز, ییٚتٮ۪تھ چھُ پَلیٹ, ییٚتٮ۪تھ چھُ پَلیٹ, یا کیٛاہ ترٛٲم ٲس, کیٛاہ اوس تَتٮ۪تھ. تہٕ أمۍ پِلنوو رسولِ پاک سُنٛد کُن ذِرا. کیٛاہ پِلنووُن؟ ذِرا. ذِرا کیٛاہ وَنہِ گوٚو؟ برٛوٗنٛٹھِم یۄس أمِس کَٹَس تہٕ ژھاولِس یِم برٛوٗنٛٹھمہِ زنٛگہٕ چھِ آسان, یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ کیٛاہ, کَنٛگوٗ, پٔتِم گٔے ران. کیٛاہ گٔے؟ یہِ ہسا پِلنووُم أمِس کُن. تَتہِ آو لفظِ ذِرا, تہٕ رِجِل آو نہٕ تَتہِ لفظ کیٚنٛہہ. اَمیُک معنے گوٚو کہِ برٛوٗنٛٹھِم زنٛگ پِلنووُکھ. اور پَتہٕ وۄنۍ وَکانہٕ یوٗ جہِ بُہوٗ, أمۍ خٲدمَن کیٛازِ پِلنوو یِہوٚے تان رسول پاک صلی اللہ علیہ وسلم کُن؟ وَکانہٕ یوٗ جہِ بُہوٗ, رسول اللہ صلی اللہ علیہ وسلم اوس یہِ پَسنٛد آسان, یَتھ سُہ دَنہِ پھوٚل نیران چھُ, سُہ چھُ تَیار تہِ گژھان جل جل, بیٚیہِ چھِنہٕ تہِ تِم ریشہِ آسان کیٚنٛہہ, سُہ چھُ بَڑٕ یہِ حظ یہِ کھٮ۪نَس منٛز بَڑٕ سَہل تہٕ آسان بَنان. بیٚیہِ کیٛاہ کیٛاہ فٲیدٕ آسن؟ فن ہا سا مِن ہا, نبی کریٖم صلی اللہ علیہ وسلم ہیوٚت سُہ کیٛاہ کَرُن؟ تناوُل کَرُن. تہٕ گوٚو قۄرانِ پاکَس منٛز تہِ آو لفظِ ذِرا برٛوٗنٛٹھمٮ۪ن دۄن زنٛگَن ہِنٛدِ خٲطرٕ, حدیٖث پاکَس منٛز تہِ آو لفظِ ذِرا برٛوٗنٛٹھمٮ۪ن دۄن زنٛگَن ہِنٛدِ خٲطرٕ. معلوٗم صٲب کہِ برٛوٗنٛٹھمٮ۪ن دۄن زنٛگَن چھِنہٕ رِجِل وَنان کیٚنٛہہ. اور فرمُکھ اوٗنٹ ہَسا چھُ بیٚہوان, سُہ چھُ ترٛاوُن گۄڈنٮ۪تھ کٕم؟ برٛوٗنٛٹھمہِ ترٛایہِ نہ, گوٚو تٔمۍ ترٛایہِ نَرِ گۄڈٕ. کیٛاہ ترٛایَن؟ ترٛایَن نہ برٛوٗنٛٹھمہِ. اور فرمُکھ کہِ اوٗنٹ سٕنٛدۍ پٲٹھۍ مہٕ ؤسِو بِہِو, اَمیُک معنی کیٛاہ گوٚو؟ نَرِ مہٕ ترٛٲیِو زٔمیٖنَس پٮ۪ٹھ بٔڑ کہِ. کیٛاہ چھُ کَرُن؟ اوٗنٹَس خِلاف چھُنا کَرُن, اوٗنٹَس خِلاف چھُ کَرُن. اَمیُک معنی گوٚو تیٚلہِ ترٛاوٕنۍ اَسہِ گۄڈٕ کیٛاہ کوٹھۍ. تہٕ یَتھ رٮ۪وایتَس منٛز یہِ تذکِر چھُ اوٗنٹ سٕنٛدۍ پٲٹھۍ مہٕ بِہِو کیٚنٛہہ, تَتھ منٛز سَمٕج واریاہو لُکو, اَمیُک معنی گوٚو کہِ اوٗنٹ چھُ ترٛاوان زنٛگہٕ, اِسلیے تُہۍ ترٛٲیِو کیٛاہ؟ نَرِ. گوٚو رِیاتَس رٮ۪وایتَس گوٚو خلط مَلط. اور چوٗنٛکہِ رٮ۪وایت چھِ بِلکُل صاف, یَتھ ژورَن کِتابَن منٛز چھِ, یہِ حظ یہِ چھِ ابوٗ داوٗد شریٖفَس منٛز تہِ چھِ رٮ۪وایت, اور بیٚیہِ چھِ یہِ حظ یَتھ ترمذی منٛز تہِ, نسائی منٛز تہِ, اِبنِ ماجہَس منٛز تہِ, تہٕ دارمی منٛز تہِ. اَکھ زٕ ترٛےٚ ژور پانٛژَن کِتابَن منٛز کٔژَن؟ یَتھ کٔر تشریح اَمہِ موٗجوٗب, راتھ آو مےٚ نِش جوان اَکھ, راتھ یا یورات زٕ دۄہ گٔے, تہٕ دوٚپُن مےٚ آس بہٕ ہسا اوسُس نٮ۪ماز پَران تہٕ بہٕ ووٚتھُس تۄہہِ سنتہٕ مُطابِق, مےٚ ترٛٲے کوٹھۍ گۄڈٕ کَتھ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ. نفرا اَکھ ہسا اوس نٮ۪مازِ پَتہٕ لٲج تٔمِس یہِ لڑٲے کَرٕنۍ, تٔمۍ ووٚن کیٛاہ تھام جہنمی نٮ۪ماز چھِ, کیٛاہ تھام چھِ, واریاہ ووٚن تٔمۍ. مےٚ اوس ہے دٔلیٖل, دوٚپُن ہے تٔمۍ دوٚپ, دوٚپُن ہے کوٹھۍ چھِنہٕ ترٛاوٕنۍ کیٚنٛہہ, گۄڈٕ ترٛاونہِ کیٛاہ نَرِ, تہٕ ہوٗنٛٹ سٕنٛدۍ پٲٹھۍ چھُنہٕ بِہُن کیٚنٛہہ. مےٚ دوٚپُس ہے ووٗنٛٹ سٕنٛدۍ پیوٚن بُزٲے گوٚتی. بہرحال تٔمِس آیہِ مےٚ پَتہٕ یِم رٮ۪وایتہِ, یِم سارے مےٚ دوٚپمَس دِ نظر گژھِ تٔمِس حٲضِ تَتہِ, دوٚپُس ہے یہِ کیٛازِ چھِنہٕ یِم رٮ۪وایتہِ سارے موٗجوٗد ییٚتٮ۪تھ. اور یَتھ رٮ۪وایتَس منٛز یہِ چھُ کہِ نَرِ ہسا ٲسۍ ترٛاوان, اور اَتھ منٛز چھُ حضرت سعد ابن ابی وقاص فرماوان, أسۍ ٲسۍ گۄڈٕ ترٛاوان اَتھٕ زٔمیٖنَس سۭتۍ, پَتہٕ کوٚر اَسہِ منع رسول اللہ صلی اللہ علیہ وسلم, فرمووُن نہ گۄڈٕ ییٚلہِ ؤسِو گۄڈٕ کیٛاہ ترٛٲیِو کوٹھۍ, کوٹھۍ چھِ ترٛاوٕنۍ گۄڈٕ. اور یَتھ رٮ۪وایتَس منٛز تذکِر چھُ یِمَن اَتھَن ہُنٛد, تہٕ تَتھ چھِ شارحیٖن فرماوان کہِ حاضہ منسوٗخُن, حاضہ ییٚلہِ پانَے منسوٗخ کوٚر رسول اللہ صلی اللہ علیہ وسلم, تہٕ بہرحال وۄنۍ گوٚو کانٛہہ آسہِ بٕڑٕ آسہِ, کانٛہہ آسہِ کیٛاہ آسہِ, سُہ اگر اَتھ تہِ ترٛایہِ گۄڈنٮ۪تھ گوٚو تٔمِس چھُ اِجازت. مگر اَصٕل سنت کیٛاہ چھُ؟ اَصٕل سنت چھُ یی, ییٚلہِ اِنسان وَسہِ سُہ گژھِ وَسُن کیٛاہ شیخ, ڈٮ۪رٮ۪کٹ گژھِ وَسُن, کوٹھۍ گژھن لَگٕنۍ کَتھ سۭتۍ, زٔمیٖنَس سۭتۍ. اور ہُہ چھُنہٕ باسان تہِ ٹھیٖک کیٚنٛہہ, یِتھ کٔنۍ کَلوٲری وَسُن وُچھ سیوٚدُے. مطلب اگر کٲنٛسہِ دَپو ژٕ کِتھ کٲٹھۍ ترٛایَکھ اَتھٕ, تٔمِس چھُنہ کِتھ کٲٹھۍ وَسُن تیٚلہِ؟ ہاں یَتھ چھُ سیوٚد ووٚتھ, جِسم چھُنہٕ دٔگِن گژھان, سیوٚد ووٚتھ برابر, بَس نزدیٖک ییٚلہِ ووت
روٗد پیٚیہِ کوٚش کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ. اَمہِ پَتہٕ چھِ تٔمِس قۄدرٔتی ترٛاوٕنۍ اَتھٕ. اور ییٚمۍ راوِیَن فرمو کہِ ییٚلہِ پَتہٕ سجدٕ منٛز ٲسۍ تُلان رسول اللہ صلی اللہ علیہ وسلم سری مُبارک اور سیٚودُے کَتھا چھِ گۄڈٕ وۄتھان اَتھٕے اَتھ وۄتھان کوٚٹھۍ. اور فُقہاء کِرامو چھِ اَتھ یہِ ترتیٖب لیچھمٕژ. کیٛاہ ترتیٖب چھَس لیچھمٕژ؟ ترتیٖب چھَکھ لیچھمٕژ کہِ ییٚلہِ اِنسان سجدَس وَسہِ گۄڈٕ لَگہِ زٔمیٖنَس سۭتۍ کوٚٹھۍ، کیٛاہ لَگہِ؟ تَمہِ پَتہٕ کیٛاہ لَگہِ؟ اَتھٕ زٕ. تَمہِ پَتہٕ کیٛاہ لَگہِ؟ تَمہِ پَتہٕ لَگہِ نَس. تُہۍ چھُو نا یِتھ کٲٹھۍ کَران؟ اہن حظ. سجدٕ ییٚلہِ کَرِ قۄدرٔتی نَس چھِ زیٖٹھ پَہَن آسان، ییٚلہِ سُہ کَرِ اَتہِ لٔج نَس گۄڈٕ، پَتہٕ لوگُن کیٛاہ؟ ڈٮ۪کہٕ. وۄنۍ ییٚلہِ واپَس تُلہِ، واپَس ییٚلہِ تُلہِ نَس چھُ لٔگتھٕے گۄڈٕ، ییٚمہِ نوٚو ییٚلہِ کوٚرُن گۄڈٕ وۄتھِ کیٛاہ؟ ڈٮ۪کہٕ. زیادٕ فرق گژھِ نہٕ اَتھ کیٚنٛہہ، مگر لفظہِ گۄڈٕ وۄتھِ ڈٮ۪کہٕ أڑ رَژھا، ڈٮ۪کہٕ ووٚتھ، اَمہِ پَتہٕ کیٛاہ ؤتھ؟ اَمہِ پَتہٕ ؤژھ نَس. اور اَمہِ پَتہٕ چھُنہ أمِس کٲشِر پٲٹھۍ وۄتھُن تھوٚد، اِسلیے وۄتھِن اَتھٕ. لاسٹَس پٮ۪ٹھ کیٛاہ وۄتھِن؟ کوٚٹھۍ. گوٚو ترتیٖب کِتھ کٲٹھۍ گٔے؟ وَسنہٕ وِزِ گٔے لٔگۍ گۄڈٕ کوٚٹھۍ زٔمیٖنَس، پَتہٕ اَتھٕ، پَتہٕ نَس، پَتہٕ ڈٮ۪کہٕ. وۄنۍ ییٚلہِ کھڑا گوٚو سَر اُلٹَس منٛز، چھا کِنہٕ؟ گۄڈٕ ووٚتھ ڈٮ۪کہٕ، پَتہٕ ؤژھ نَس، پَتہٕ ؤتھۍ اَتھٕ، پَتہٕ ؤتھۍ کوٚٹھۍ، تہِ گوٚو کھڑا. تہٕ بہرحال یَتھ منٛز فرمووُکھ کہِ رسول اللہ صلی اللہ علیہ وسلم ہَسا وٕچھ مےٚ کہِ تِمو یہِ ہَسا یہِ سجدَس منٛز ییٚلہِ تِم ؤتھۍ تہٕ گۄڈٕ ترٛٲے تِمو پَنٕنۍ زانوٲیی مُبارک، پَتہٕ دَسہِ تِم مُبارک، اَمہِ پَتہٕ کوٚرُکھ سجدٕ. اور ییٚلہِ سجدٕ پٮ۪ٹھ ؤتھۍ تہٕ سیٚودُے کَتھا، تیٚلہِ وۄتھِ نہٕ گۄڈٕ اَتھٕے اِنسانَس تھوٚد. وان ابن عباس رضی اللہ تعالیٰ عنہما قال کان نبی صلی اللہ تعالیٰ علیہ وسلم یقول فی سجدتین بین سجدتین اللہم اغفر لی وارحمنی واہدنی وعافنی وارزقنی. رواہ ابو داود و ترمذی. حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ یِہُنٛد تذکر بار بار چھُ یِوان کہِ مردو منٛز چھِ دوٚیمِس نمبرس پٮ۪ٹھ یِم رِوایت فرماوان، یعنی یِم کثیٖر رِوایات چھِ. نمبر اکھ گوٚو حضرت ابو ہُریرہ رضی اللہ تعالیٰ عنہ، نمبر زٕ گوٚو حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یِم یہِ چھِ واریاہ رِوایتہٕ کَرِمَژٕ. حالانٛکہِ عُمر چھِ یِمَن واریاہ کَم، حضرت ابو ہُریرہ چھِ یِمَن واریاہ زِٹھۍ عُمرِ ہِنٛدِ اعتبارٕ، کیٛازِ عُمرِ مُبارک اوس 50 ؤری رسول پاک سُنٛد ییٚمہِ دۄہ حضرت عبداللہ ابن عباس زٲمٕتۍ چھِ، 50 ؤری. تہٕ مگر چوٗنٛکہِ اَمے خانٛدانٕکۍ ٲسۍ، بیٚیہِ ٲس یِہٕنٛز سَکھ ماس، سۄ ٲس ازواج مُطہراتو منٛز حضرت میمونہ، اور ماس تہِ گٔے موجی، اِسلیے اوس آسان یہِ کَتہِ؟ تٔتی اوس، مطلب ماسہِ ہِنٛدۍ تہِ آسان تٔتی اوس بیٚہوان. تَمہِ موٗجوٗب چھِ أمۍ تِم تہجُد تہِ رِوایتہٕ ساری نقٕل کَرِمَژٕ. تہٕ فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دۄن سجدَن درمیان، دۄن سجدَن درمیان تَتھ کیٛاہ وَنو جلسا، اَتھ منٛز ٲسۍ دُعا پَران کیٛاہ؟ اللہم اغفر لی وارحمنی واہدنی وعافنی وارزقنی. یہِ ٲسۍ دُعا پَران دۄن سجدَن درمیان. سوال یہِ آسیٛا فرضَس منٛز پَران کِنہٕ نفلَس منٛز؟ فرضَس منٛز آسیٛا پَران کِنہٕ؟ عام طور چھِ أسۍ یِم زیٖٹھ دُعا آمٕتۍ کَتھ منٛز؟ نوٲفلَن منٛزٕے، نوٲفلَن منٛز. اَمہِ دُعاہُک معنی کیٛاہ گوٚو؟ اللہم اغفر لی، یا اللہ مےٚ کَر مغفرت، کیٛاہ کَر؟ وارحمنی، مےٚ کَر رحم، واہدنی، مےٚ دِ ہدایت، وعافنی، مےٚ کَر عافیت عطا، وارزقنی، مےٚ کَر رِزق عطا، مےٚ کَر روٗزی عطا. تہٕ یَتھ منٛز فرمو پروردِگارا مےٚ کَر مغفرت، مےٚ کَر ہدایت، مےٚ کَر ہُہ، فرموکھ یہِ اوس سورُے سانہِ تربیت خٲطرٕ، کیٛازِ رسول پاک صلی اللہ علیہ وسلم ٲسۍ عبدی کِس تھٔدِس مقامَس پٮ۪ٹھ، اِسلیے تِم ٲسۍ خۄدایَس معٲفی تہِ منٛگان، ہدایت تہِ ٲسِس منٛگان، حالانٛکہِ ہدایت سوٗز پروردِگارَن تِہنٛدے ذٔریعہِ مخلوٗقَس، مگر یہِ دُعا ٲسۍ تِم منٛگان. واریاہ رِوایتَن منٛز چھِ بیٚیہِ کینٛہہ الفاظ علاوٕ تہِ. تہٕ وۄنۍ چھُ سوال فرضَن منٛز پَرو کِنہٕ نہ پَرو. حضرت علامہ انور شاہ صٲب کشمیٖری علامَس فرماوان کہِ بہتر چھُ فرضَس منٛز تہِ گژھِ پَرُن، بہتر چھُ فرض تہِ آسہِ پَرُن، کیٛازِ فرمووُکھ کہِ اَمے بہانہٕ کَرن لُکھ قرار ہیوٗ، نَتہٕ چھِنہٕ لُکھ قرار کَران کینٛہہ. اَکھ سجدٕ کوٚرُکھ تہٕ أتی چھِ کَران کیٛاہ؟ بیٛاکھ سجدٕ. تہٕ داج فضیٖلت تہِ گژھِ حٲصِل، اور یُس جلسَس منٛز ٹھہراو کَرُن چھُ تہٕ سُہ چھُ جلسہٕ چھُ وٲجِب، تہٕ نٮ۪ماز تہِ گژھِ درُست. چِنانچہِ مالا بُدہ مِنو، یۄس فارسیٕچ مشہوٗر فقٕچ کِتاب چھِ، قاضی ثناء اللہ پانی پتی رحمتہ اللہ لیچھمٕژ، اور تِمو تہِ تَتھ منٛز یہِ دُعا کوٚرُم نقٕل، تَتھ منٛز کینٛہہ الفاظ علاوٕ. تہٕ سُہ دعا کیٛاہ چھُ؟ اللہم اغفر لی وارحمنی واہدنی وارزقنی وارفانی واجبرنی. اَتھ منٛز چھُ اَکھ زٕ لفظ علاوٕ، وارفانی کیٛاہ؟ میٲنۍ درجات کَر بُلنٛد، میٲنۍ درجات کَر بُلنٛد، واجبرنی، میٲنۍ شِکستگی کَر دوٗر،
شِکستگی گوٚو پراگند حالی، ہۄ کٲم تہِ اَڈلے چھِ، یہِ کٲم تہِ اَڈلے چھِ، ہۄتھ کامہِ نہٕ سیٚزر، ہۄتھ کامہِ نہٕ کینٛہہ، تٔتھۍ پٮ۪ٹھ وجبوٗرنی، وجبوٗرنی گوٚو یِم سارے کامہِ کَر کیٛاہ میٛانہِ درُست. تہٕ یہِ دُعا چھِ لیٚکھِتھ یہِ حظ ملبُدمِنہَس منٛز، تہٕ یِم یِم الفاظ یَتھ منٛز ٲے تِم تہِ چھِ تِمو أنۍمٕتۍ، اَمہِ علاوٕ تہِ چھِ کینٛہہ الفاظ أنۍمٕتۍ. برونٛٹھ کُن یہِ بیٛاکھ رٮ۪وایت کہِ اگر اِنسان یوٗت پَرِ نہٕ کِہیٖنۍ، کَم از کَم اللہ مغفرلی، کیٛاہ بیوٗٹھ اللہ مغفرلی اَکہِ لَٹہِ پٮ۪ٹھا کِنہٕ ترٛیٚیہِ لَٹہِ، رٮ۪وایتَن منٛز چھُ ترٛیٚیہِ لَٹہِ تَتہِ تَمیُک تہِ تذکِر اور اَکہِ پھِرِیُک تہِ تذکِر. خُلاصہٕ چھُ یہِ کہِ کینٛہہ نَتہٕ کینٛہہ گژھِ دۄن سجدَن درمیان پَرُن، اگر نہٕ پوٚرُن حرج چھُنہٕ کِہیٖنۍ، البتہ ٹھہراو چھُ کَرُن ضروٗری، ٹھہراو چھُ کَرُن، ٹھہراو کَرُن چھُ وٲجِب. صحیح برونٛٹھ کُن رٮ۪وایت فرمو رسول پاک صلی اللہ علیہ وسلم کاو سٕنٛدۍ پٲٹھۍ مہٕ ٲسِو یہِ ہسا یہِ سجدٕ کَران کینٛہہ تہِ. وعن حذیفة رضی اللہ تعالیٰ عنہ ان النبی صلی اللہ تعالیٰ علیہ وسلم کان یقول بین سجدتین رب اغفر لی رواہ النسائی والدارمی. یہ روایت تہِ چھِ ہے اور اتھ منٛز چھُ امے دُعاہُک تذکِر، مگر راوی چھُ بدل، راوی چھُ حضرت حذیفة رضی اللہ تعالیٰ عنہ، ہُہ کَریو رِوایت حضرت عبدالعبدُاللہ عباسن، یہِ کوٚر حضرت حذیفن. معلوٗم سپدیو کہِ ہُمۍ صاحبن تہِ چھُ یہِ دُعا بوٗزمُت، ہُمۍ صاحبن تہِ چھُ یہِ دُعا بوٗزمُت، کیٛاہ اللہم اغفر لی ربک فر لی ربک، یہِ ٲسۍ پَران تِم ربک فر لی. تہٕ خُلاصہٕ درٛاو اَمیُک کہِ یہِ حظ یہِ ربک فر لی تہِ اگر پَرِ تہٕ اِنشاء اللہ ثواب میلہِ، اگر زیوٗٹھ دُعا یاد آسہِ نہٕ کینٛہہ. یہِ ہسا چھُ ٹھنٛڈٕ ترٛیش، بدل أنِو تُہۍ بدل. وان عبدالرحمٰن ابن شبلن رضی اللہ تعالیٰ عنہ قال نهى رسول اللہ صلی اللہ تعالیٰ علیہ وسلم عن نقرة الغراب وافتراش السبع وأن يوطن الرجل المكان في المسجد كما يوطن البعير رواه ابو داود والنسائی والدارمی. عبدالرحمٰن ابن شبل رضی اللہ تعالیٰ عنہ فرماوان رسول اللہ صلی اللہ علیہ وسلم کوٚر منع ان نقرة الغراب کاو سٕنٛدۍ پٲٹھۍ دِگہٕ دِنۍ، کاو سٕنٛدۍ پٲٹھۍ کاو سٕنٛدۍ پٲٹھۍ دِگہٕ دیُن معنی گوٚو ییٚلہِ کاو پھل چھُ کھٮ۪وان کُنہِ جایہِ تہٕ سُہ چھُ اَکھ دِگہٕ دِوان تہٕ پَتہٕ چھُ تُلان سُہ تَتہِ ہدیا کانٛہہ مَکاے پھوٚل آسہِ ہا کیٛاہ آسہِ ہا تہٕ پَتہٕ تٔمِس تِم پٮ۪وان کَلہٕ زیادٕ تھوٚد پَہَن تُلُن، پَتہٕ چھُ بیٛاکھ دِگہٕ دِوان تُلان بیٚیہِ. بیٚیِس رٮ۪وایتَس منٛز آو کۄکرٕ سٕنٛدۍ پٲٹھۍ، کٔمۍ سٕنٛدۍ پٲٹھۍ کہِ کۄکرٕ سٕنٛدۍ پٲٹھۍ مہ سا ٲسِو دِگہٕ دِوان کینٛہہ، کۄکُر چھُ پھل کھٮ۪وان کَلہٕ پٮ۪وان تھوٚد تُلُن، یعنی جلدی مہٕ کٔرِو کَتھ منٛز سجدَس منٛز کینٛہہ، بٔلکہِ کَلہٕ ترٛٲیِو اطمینانہٕ سان کٔرِو سجدٕ، تَتھ منٛز کٔرِو ٹھہراو قرار کٔرِو، تَمہِ پَتہٕ تُلِو کَلہٕ تھوٚد. اور أکِس رٮ۪وایتَس منٛز صحیح برونٛٹھ کُن فرمو رسول اللہ صلی اللہ علیہ وسلم اگر سۄ کٲنٛسہِ سبحانہ ربی العالیٰ پوٚر ترٛیٚیہِ لَٹہِ کیٛاہ سجدَس منٛز اطمینانہٕ سان فقط تَمہ سجوٗدہ ہُہ أمۍ کوٚر پَنُن سجدٕ کیٛاہ مُکمل، اَمیُک معنے گوٚو کٲمِل سجدٕ کوٚر أمۍ اگر أمۍ ترٛیٚیہِ لَٹہِ پوٚر کَتھ منٛز سجدَس منٛز. تہٕ وۄنۍ اگر کَلہٕ ترٛووُنٕے یوت اَتھ منٛز کَتھ منٛز سجدَس منٛز پوٚرُن تہِ نہٕ کِہیٖنۍ، پَتہٕ ووٚتھ اَڈٕ لیوٚکھُے تہٕ أتی لَگووُن بیٛاکھ سجدٕ، أمِس معنے گوٚو أمِس مُشابَت کاوَس سۭتۍ بیٚیہِ کۄکرَس سۭتۍ. اِسلیے چھُ ضٔروٗری اَمیُک خیال تھاوُن کہِ جانوَرَن سۭتۍ گژھِ نہٕ اِنسانَس مُشابَت گژھٕنۍ کینٛہہ تہِ. یَتھ رٮ۪وایتَس منٛز آے ترٛےٚ چیٖز، کٔژ چیٖز؟ اَکھ چیٖز فرمووُکھ کہِ کاو سٕنٛدۍ پٲٹھۍ مہ سا ٲسِو دِگہٕ دِوان کینٛہہ، بیٚیہِ فرمووُکھ وۄنۍ افتراشُ سبوعی، اَمیُک معنی گوٚو دٔرِنٛدٕ، چاہے سُہ سٕہہ ٲسۍتَن، ہاپُت ٲسۍتَن، رامہٕ ٲسۍتَن، کانٛہہ تہِ ٲسۍتَن، ہوٗن ٲسۍتَن، تٔمۍ سٕنٛدۍ پٲٹھۍ مہ سا بِہِو نٮ۪مازِ منٛز کِہیٖنۍ، سُہ چھُ تھاوان کھۄر نَرِ زٕ برونٛٹھ کُن پَتہٕ ترٛاوان کَتھ سۭتۍ زٔمیٖنَس سۭتۍ، اَتھ کوٚرُکھ منع. اَمِچ تشریح آیہِ برونٛٹھ کُن کہِ ییٚلہِ اِنسان سجدٕ کَرِ سُہ ہَسا گژھِ نوٚم کھۄنوَٹھ تھاوُن کیٛاہ تھوٚد تُلِتھ زٔمیٖنہٕ پٮ۪ٹھ. اور صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت زیوٗٹھ سجدٕ ییٚلہِ أسۍ کَران چھِ اَسہِ چھِ گژھان تَمہِ ساتہٕ دُشوٲری، زیوٗٹھ سجدٕ ییٚلہِ کَران تیٚلہِ کیٛاہ کَرو؟ فرمووُکھ کہِ تیٚلہِ ہیٚیِو مَدَد پنٛنٮ۪ن کۄٹھٮ۪ن، پنٛنٮ۪ن کۄٹھٮ۪ن مَدَد ہٮ۪نُک معنی گوٚو کہِ اگر سُہ تۄہہِ واریاہَس کالَس زیوٗٹھ سجدٕ چھُو کَرُن، مثلاً یہِ حظ یہِ صلاتُ التسبیح چھِ پَران، کیٛاہ چھُ پَران، تَتھ منٛز پٮ۪وان سجدٕ کَرُن زیوٗٹھ، تَتھ منٛز چھُ سُبحان ربی العلیٰ، پَتہٕ پٮ۪وان پَرُن سُبحان اللہ الحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوت الا بالله، یا کٲنٛسہِ کوٚر یِتھَے کٲٹھۍ زیوٗٹھ سجدٕ. تہٕ فرمووُکھ یہِ تیٚلہِ اگر تۄہہِ تھکاوَٹ گژھِوٕ تہٕ تیٚلہِ ہسا کٔرۍزیو کٲم، تیٚلہِ ٲسۍزیو کۄٹھٮ۪ن پنٛنٮ۪ن کیٛاہ مَدَد، یعنی کھۄنوَٹھ تھٲیزیو کَمَن پٮ۪ٹھ، کۄٹھٮ۪ن پٮ۪ٹھ، مگر زٔمیٖنَس پٮ۪ٹھ تھٲیزیو نہٕ لٲگِتھ کینٛہہ.
اور امچ تشریح آئہ اوتر یہ حکم تک مردن ہند خطر مستورات سمٹ کر سجدہ کرن تمچہ روایت آئہ بروٹ کن گو دویم چیز پرموک یہ تریم پرموک مانا کہ وَأَن يُوَتِّنُ الرَّجُلُ الْمَكَانَ فِي الْمَسْجِدِ کان انسان نسا گھن مسجد مز کن جائے پنہ خطر مقرر کرن کی اتھ کٹ اونٹ کرن مقرر کیا کرن یعنی مطلب کیا گو مسجد اک شخص آو اس ہمیشہ کون کرن تین یہ بہ کونس مز ات پہ سنت نفل تم مسجد چاہے خالی استن بریدان کیا یہ اتن اتن ات چنچہ وار مسجد مز تر بس نفر تم بہن تھی تم ڈلان کی تو بہرحال فرموک یہ کرو کہین سا ات کیا وجوہات اتیا خرابی اخ خرابی یہ کہ گویا یہ سمجھن شاید اتھی یوت کی تھی باقی مسجد چھ مسجد کہین یل کہ فرموک کہ مسجد مز گھس یتن تماز پڑھیں ہتن تماز پڑھیں یتن یتن موقع یہ کیف متفق یتن جائے نماز پڑھ تیس جائے دن پگہ گواہی اہن یتن تجدہ کورمت بیس ات من ریاکاری ہند خطر کیاز یل آو اتھی بیوٹ یل آو اتھی بیوٹ یل آو اتھی بیوٹ چنات اس تہ یس نفر جوڑا تمو تم جائے متعین کر تم تین ڈلان نہ اخ سود ڈلن تم اخ رس وہ انسان بورن تہ ونس کھی ہم گھن اوڑا گائے یہ کس انداز تسان تیت منع کور حدیث پاکس من رسول پاکس من ریاکاری ہند خطر کیا آسان یہ نون نیران ہت کٹ اکہ دہ یتن اکہ دہ یتن جائے یہ نون نیران کی نن نیران چنانچہ شخص نون نیران ہنس اتھی اتھی ات جائے نماز پڑھن بیس ممکن سم آج سمجھن کہ یتھی یوت گھس مے نماز قبول یتھی یوت مل مے دلس سکون بہرحال منع کور رسول اللہ صاحب فرمو یہ کرو کی بلکہ یتھ موقع تتن مل سوال امامس تہ جائے متعین سیدھی کتھا امامس کت بدلاؤ جائے امامس پڑھنے اتھی نماز توجہ حکم امامس تہ اگر مسجد من جائے آس سنت گھس کم از کم ڈلت پہن پڑھن کیاز گھس ڈلت پہن پڑھن ہو جائے تی دی پگہ گو وہی ہاں ون اگر صفہ بھرت جائے یہ یوتھ سے چلو سنت تہ پڑھن اتھی نفل تہ پڑھن اتھی مگر امام سن جائے امہ موجوب متعین کہ امام گھس منز باغ روزن اتھے کٹ واحن جائن بانگ آن سہ بہن امامس پت کن خاص طور سے نبر تت مائک آن تی تمس تقبیر پیوان پڑھن لہٰذا تمو جائے نماز ترمت تین امیک تھی اجازت امیک تھی اجازت عام تقبیر اگر آپ پڑھن تمہ خطر جائے متعین کھیت یتن تک پڑھت ہتن تک پڑھت اتھے کٹ بروٹ بادشاہ پنہ خطر جائے متعین کر محض حفاظت موجود کم موجود کہ اگر یہ ہور بون دچن کوٹ لگ تو ممکن حمل ما کر لہٰذا اس تہند خطر تھو جائے اخ مخصوص کر بادشاہ آؤ ام پڑھ نماز مگر بادشاہ اس موجود دپان کہ امہ ورائے نماز نہ تم سے دپان چانی حفاظت خطر تمت یتھ اخ انتظام کر بہرحال اگر تس کن صورت حال آ تو تم سات جائز ات کٹ مثال کے طور پر اعتکاف بول کیا اعتکاف بول یہ بہی کن کن کونس مز یا بے یت کونس یا بے ہت کونس مز اور یہ وقتی طور یہ ہمیشہ دان دون اعتکاف کر وت دراو اور امس کیا امہ موجوب تاکہ امس روز سکون اطمینان بیس اتن چیز ثور تمہ قرآن شریف تیت تمہ باقی تم اوراد وظائف کتاب تیتی امس بستر تیتی امس اتن تریش بوتل تمہ چیز اس لیے اگر یہ جائے کر متعین کون کور متعین تو یہ یت ممانتس مز کی البتہ عام حالات مز یہ انسان پتہ کر جائے متعین اتھی آپ پڑھن اکسی جائے بیس جائے آپ پڑھن سہ نماز کھین تک کورک منع کہ جائے مسا کرو متعین مسجد مز خدا سنس گرس مز تک کٹ اتھ کٹ اونٹ کرن جائے کیا متعین چونکہ جانورن من یم سات اونٹ ول اونٹ گنڈن یا گپن ول گپن گنڈن موش ول موش گنڈن تو تمس پہ تم اکسی جائے تھوان تی ٹکلان اس تی تروس گاس واس پہ یل چاروے اور سہ گھن کتھ پنس ٹکلی سن تمس پتہ مجھے یتھی آن یہ ٹکل پن فرموک جانور سند پہ مسا کرو یہ کم کہ مسجد مز مہ کرو کان جائے متعین کی تھی لہٰذا فرمو کہ زیادہ کھت زیادہ کرو جائن پہ سجدہ تاکہ قیامت دہ دن سارے جائے گوہی بیس ات مز بیا چیز اگر کان انسان بروٹ پہن آو سہ کھوژان اتن بہنس دپن اگر پہ ہو آو سم تین بہن بہن دم نی جناچہ واحن جائن ون یتن وسط تھوت کیا یہ بہن یہ بہن ہے مسجد ساری خالی خدا سند گھر اس یتن ووت سہ بہت تتھ نہ نہ بہت یہ بہن تل سن تھوت تو لڑائی تھی گھن ات کور علاج رسول پاک صلی اللہ علیہ وسلم کہ مسجد مز مسا کرو تھی کان جائے متعین کی
وعن علي رضي الله تعالى عنه قال قال رسول الله صلى الله تعالى عليه وسلم يا علي إني أحب لك ما أحب لنفسي وأكره لك ما أكره لنفسي لا تقعي بين سجدتين رواه الترمذي. یہ میری روایتوں کو مانی تو مطلب کیا گو حضرت علی رضی اللہ تعالیٰ عنہ فرماون رسول اللہ صلی اللہ علیہ وسلم فرمو اے علی انی احب لکا بچوس چانی قدر پسند کرن ما احب لنفسی یہ وہ پسند چوس کرن کمی قدر پانس قدر و اکرہ لکا چانی قدر چوس تی ناپسند کرن ما اکرہ لنفسی یہ ناپسند چوس کرن کمی قدر پنی خاطر پت فرموز لا توقی بین سجدتین دون سجدن درمیان نسا کرجن اقعا کیا کیا اقعا دون سجدن درمیان آج چھ زمانے لیکھمز آکھ مانے گو کہ سجد کرجن سنت مطابق دوشوئے کھورتے جن کھڑا اقعا گوئی کی ہے دون سجدن درمیان چنانچہ اتمنز واریا کھوتا ہی گسن واریا لوگ سا آکھ سجد کرک نا سجدس من جاتن دشوے کھور کھڑا زڑا وے تھوت پان ای گت کڑ بیٹ اتی کر بیا سجد ات کر منا رسول اللہ صلی اللہ علیہ وسلم ای قاگو کی وچھ اگر ای گو یما بیٹ شوت ات پچھنا تے یاتی شوت گسن کی اشنا ای کھڑو ای کے ات کیا شو جو دشوے کھور تھے میں کیا کھڑا پر ای قاگو ی ہے وے فرمو دون سجدن درمیان کزن ای قا کے یہ فرمو نظر تمن یوت کی فرمو کاش تی تمن اس پتہ میں امتی اسن اڑ تم اسن کیا کرن کو تو ہی کرن نماز مت یہ تو بیا مانے گو کہ دون سجدن درمیان بیہی انسان اور یمی اندازی کت کٹ یعنی یہ حض یہ سرین تھے کت پٹ زمین اس پٹ کت کٹ کرک منہ بلکہ فرموک سنت کیا شو اکیس خور اس پٹ بیہی بیا خور کیا تھے کھڑا برحال دشوے خور گشن کھڑا تھا ہوئیں یہ حض یہ دون سجدن درمیان سجد اس مدرجن خور کھڑا مگر پاتی علی وائیتی ایک دماغ بچھائی آت کو دا کالی لگی آت پٹ بیہی ایک یمی انداز بیہی شکوز فرق گئی یمی انداز بہی نہ تک دشوے کھڑا کرے مگر یہ فرموس کہ لا تقعی بین سجدتین مگر گڑ فرموس کہ بچس کرن چانی قدر تی پسند یہ پنی قدر پسند چس فرمان یہ کیا ون چ ضرورت ظاہر سدی فرمان لا تقعی بین سجدتین فرمان اظہار محبت کرو کیا کرو اظہار محبت اور نچ پسند کرن رسول اللہ صلی اللہ علیہ وسلم سارنی امتین خاطر تھی یہ تم پنی خاطر پسند کرن قرآن پاکس میں فرموک لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم رسول پاک سمجھ جو تیسی تیوتا تعلق ہے ایمان والیو تم چھو رؤوف تی تو رحیم تی تہی پیٹ اگر تہی تکلیف واچو تمن چھن برداشت گسن کانچ تی امتی سن کانچ تکلیف تمن چھو عزیز علیہ ما عنتم یل تہی کان مشکتا پیو حضرتن چھ گسن سک برداشت شکر گسن کہیں تہن دود داغ پریشانی کن قسم کا تکلیف یہ برداشت گھن رسول اللہ صلی اللہ علیہ وسلم کی اولاد ہند تکلیف گھن مالس برداشت برداشت امتی سن تکلیف کت گھن برداشت رسول پاک صلی اللہ علیہ وسلم بہرحال فرموک تمن سارن سی محبت سارنی خاطر تی پسند کر پنہ خطر پسند کر مگر خصوصیت خاطر تاکہ یہ حض حضرت علی رضی اللہ تعالیٰ عظمت تی امتس اندر ہم کتہ شان بڑھ اور بی اظہار محبت اظہار فرموس یہ بہ پنہ خطر ناپسند کران تیس کران چانہ خطر تہ ناپسند اور ایمان وول گھ آن پریت کھان امی انداز حضرت ابو حریرہ فرمان رضی اللہ تعالیٰ عنہ اکہ دہ فرمو رسول پاک صلی اللہ علیہ وسلم فرموک اے صحابہ مے چھو تہ کی ارشادات ونن مگر بہ ون ات کٹ کی بہ ون تمس شخصس یس زشرت کر قبول کچھ نمبر اکھ سہ گھ تر پیٹھ پان عمل کرن نمبر زو سہ گھ پتہ یہ پیغام بیئن تان واتن پر من یاخذ انی حولا الکلمات تمہ من شاہ کھان اس نم کی کلمات مے نش ہچ فیامل بہن گڈن شرط چھ تمس ات پیٹھ کیا کریں عمل تو علماء کرام فرماؤن علم حق چھ یہ کہ گڈ گھ پان انسان ات پیٹھ عمل کرن تمہ پتہ گھ یہ پیغام لکن تان واتن نشر و اشاعت گھ امی کرن فرموک من یاخذ انی حولا الکلمات فیامل بہن او یعلم من یعمل بهن او بمانی اور بی کری کام بی واتنا تمن تام پیغام کس تہ مز ماش پتہ حضرت کیا فرمائن خبر چھ بہ ہیکا کرت نہ ہیکا کرت مگر یمو شوق ذوق ول یمو کور عرض حضرت بہ چھس تیار قلت انا یا رسول اللہ صلی اللہ علیہ وسلم فاخذ بیدی فرماؤ رسول پاسم کر مے دشت مبارکس کیا تھا بڑ شفقت محبت سان وعد خمسن پت گزرے پانچ چیز کچھ پانچ نصیحت کریکھ فرموس اتق المحارم تکن عبد الناس فرموس ابو حریرہ اتق المحارم پنن پان بچاؤ
گۄڈنِہو نِش تُکُن آبدن ناس عبادت گُزارن منٛز یی گۄڈنیُک نمبر دِنہٕ. اَتھ حدیٖث پاک گژھن تشریح کَرٕنۍ کینٛہہ، البتہ اَکھ جُز چھُ یُس زَن یہِ ہسا یہِ تعلُق تھاوان چھُ. اَمیُک معنی گوٚو اگر کانٛہہ عبادت تہِ آسہِ کَران تہٕ مگر یَپٲرۍ آسہِ کَران نافرمٲنی تہِ تہٕ تھوٚد نمبر یِیَس نہٕ دِنہٕ کینٛہہ تہِ. اَتھ چھُ ضروٗری عبادتَس سۭتۍ سۭتۍ گژھِ گۄنہو نِش تہِ کیٛاہ کَرُن، توب بَچُن گژھِ. اَتھ چھِ بُزرگو مِثال دِژمٕژ کہِ اِنسان ییٚلہِ گاڑِ منٛز چھُ آسان، اگر گرمی ہُنٛد موسم آسہِ تیٚلہِ چھُ سُہ چالوٗ کَران اے سی، تیٚلہِ گژھِ گاڑِ منٛز کیٛاہ روزُن، ٹھنٛڈی. تَمہِ خٲطرٕ چھُ پٮ۪وان تٔمِس شیٖشہٕ کَرٕنۍ بنٛد. اگر وۄنۍ اے سی تہِ آسہِ چَلان، شیٖشہٕ تہِ آسن یَلَے، تہٕ سُہ گژھِ سُہ تَمہِ فٲیدٕ نیرِ نہٕ. حالانکہِ اے سی چھُ پَنٕنۍ کٲم کَران، مگر تَتہِ چھُنہٕ سَمنٕے کینٛہہ، کیٛازِ دارِ چھَنہ یَلَے. اورٕ اگر وۄنۍ وَنٛدٕ آسہِ، پَتہٕ دَپہِ ہے ہیٖٹَر چَلاوو گاڑِ، تیٚلہِ چھِ تٔمِس شیٖشہٕ بنٛد کَرٕنۍ تاکہِ سُہ گرمی نیرِ أمِس روزِ کَتھ منٛز، تٔتھۍ منٛز سُہ گژھِ سورُے، گٲڑۍ گژھِ گرم. وۄنۍ اگر ہیٖٹَر تہِ چَلان تہٕ دارِ تہِ چھِ یَلَے، تَمیُک وَنے گوٚو تَتھ یہِ گژھِ روزِ نہٕ سُہ وٕشنیرٕے روزِ نہٕ تَتہِ. حمام چھِ زالان، دارِ دَرواز تھاوان یَلَے، تَتہِ کیٛاہ وٕشنیر روزِ. اِسلیے فرموس نیک اعمال کَر، نیک اعمال ہُنٛد اَثر مقبوٗل، یِم سٲری چیٖز گژھن ییٚلہِ ژٕ ہُم گۄناہَن ہٕنٛدۍ دَرواز کَرَکھ سٲری کیٛاہ بنٛد. اِسلیے فرموس اِتَقِل مہارِن تُکُن آبدَن ناس. دوٚیِم فرموس وَردا بِما قسم اللہ اللہ تُکُن اگنَن ناس. یہِ پَروَردِگارَن ژےٚ رِزِق دیُتمُت چھُے، تَتھ پٮ۪ٹھ کٔرۍزِ ژٕ قناعت، کیٛاہ کٔرۍزِ، یعنی مٔزیٖد لالٕچ لالچی بٔنۍزِ نہٕ کینٛہہ. یہِ اوس سانہِ تربیت خٲطرٕ، دٔچھِنۍ تھپھ، کھوٕرۍ تھپھ، ہول لالٕچ وَرزا رٲضی روٗزِ، تیٚلہِ کیٛاہ گژھِ تُکُن اگنَن ناس. فرموس کہِ مالدارو منٛز یی گۄڈنیُک نمبر لیکھنہٕ کٔژِم، یعنی چون دِل آسہِ غنی بے نیاز. سوال یُس مالدار دَپان آسہِ حلمہِ مٔزیٖد حلمہِ مٔزیٖد، یہِ چھُ تیٚلہِ فقیٖرٕے، یُس کیٛاہ چھُ، ییٚلہِ نہٕ یَڑٕے آیَس، ہُمِس آیہِ یَڑٕ، دوٚپُن گُتُل چھُم. فرموس اگنَن ناز بَنٮ۪کھ. ترٛیِم فرمُک وَ آسِن علاج جاری کَر تُکُن موٗمِنا. فرموس ابوٗ ہُریرا رضی اللہ تعالیٰ عنہ فرموس پنٛنِس ہمسایَس سۭتۍ کٔرۍزِ رُت سلوٗک. ہمسایَس سۭتۍ کیٛاہ کٔرۍزِ، سُہ تھٲیزٮ۪ن خۄش، تُکُن موٗمِنا ایٖمان وول بَنٮ۪کھ. حالانٛکہِ ایٖمان وول حظ چھُ اِنسان اَمہِ برونٛٹھ تہِ، فرمُت نہ ایٖمانہِ کٲمِل کَرِ اللہ تعالیٰ عطا، موٗمِنہِ کٲمِل بَنٮ۪کھ ییٚلہِ پنٛنِس ہمسایَس سۭتۍ کیٛاہ کَرٮ۪کھ. چِنانچہِ ہمسایَس سۭتۍ چھُنہٕ چھا کِنہٕ، واریاہ ہمساے چھِ آسان بِچٲرۍ کیٛاہ بارو دِوان، دَپان ہے ظُلُم کوٚر ہمسایَن، بٲے کوٚر ظُلُم، ہُمۍ کوٚر ظُلُم، ییٚمہِ ہمسایَن کوٚر ظُلُم. فرموس تیٚلہِ بَنٮ۪کھ موٗمِنہِ کٲمِل ییٚلہِ پنٛنِس ہمسایَس سۭتۍ کیٛاہ کَرٮ۪کھ، رُت سلوٗک کَرٮ۪کھ. ژوٗرِم فرموس وَ احب للناس ما تحب لنفسك تكن مسلما. سبحان اللہ. فرموس تمام لُکَن ہِنٛدۍ خٲطرٕ کٔرۍزِ تی پَسنٛد یہِ پنٛنہِ خٲطرٕ پَسنٛد چھُ کَران. آ پنٛنہِ خٲطرٕ کیٛاہ چھُ اِنسان پَسنٛد کَران، ہے سارنٕے پَتہٕ مےٚ گوٚژھ نہٕ، میون گوٚژھ نہٕ کانٛہہ حق کھیوٚن کینٛہہ، مےٚ گوٚژھ نہٕ ظُلُم کَرُن کینٛہہ، مےٚ گوٚژھ نہٕ کانٛہہ عبد کَرُن کانٛہہ، مےٚ گوٚژھ نہٕ کانٛہہ اِلزام لگاوُن کینٛہہ مےٚ پٮ۪ٹھ، ہے چھا یِم سٲری چیٖز چھِ. اَمیُک معنی گوٚو ژٕ تہِ مہٕ کَر کِہیٖنۍ، ژٕ تہِ مہٕ کَر. اور یہِ پنٛنہِ خٲطرٕ پَسنٛد چھُکھ کَران، تی کَر پَسنٛد کٕمَن خٲطرٕ، تُکُن مُسلِما اَدٕ بَنٮ۪کھ مُسلمان، اَدٕ بَنٮ۪کھ، نَتہٕ چھِ کٔلمہٕ وٲلۍ سٲری. وَ احب للناس، لوگوں کے لیے وہی پَسنٛد کَرو، ما تحب لنفسك جو تُہۍ اپنے، گوٚو اَمیُک معنی گوٚو بیٚیہِ سٕنٛدِس پَسنٛد تہٕ پنٛنِس پَسنٛدَس منٛز گژھِ نہٕ فرق آسٕنۍ کِہیٖنۍ. اگر فرق ٲس، پنٛنہِ خٲطرٕ کوٚرُن اَکھ چیٖز پَسنٛد، بٲے سٕنٛدِ خٲطرٕ کوٚرُن نہٕ تہِ پَسنٛد کِہیٖنۍ، بٲے سٕنٛدِ خٲطرٕ کوٚرُن بدل کانٛہہ چیٖز پَسنٛد، اَمیُک معنی گوٚو تُکُن مُسلِما ہیٚکہِ نہٕ بٔنِتھ. تہٕ بہرحال یَتھ منٛز آو یہِ کہِ فرموس اے علی رضی اللہ تعالیٰ عنہ، بہٕ چھُس پنٛنہِ خٲطرٕ تہِ پَسنٛد کَران یہِ چانہِ خٲطرٕ پَسنٛد چھُس کَران، یعنی یہِ پَنٕنۍ چانہِ خٲطرٕ پَسنٛد تہِ چھُس کَران پنٛنہِ خٲطرٕ پَسنٛد، اور چانہِ خٲطرٕ تہِ ناپَسنٛد کَران یہِ پنٛنہِ خٲطرٕ ناپَسنٛد چھُس کَران. اِسلیے فرمووُس کہِ نٮ۪ماز پَر سنتہٕ مُطابِق. یہِ چھُ نصیٖحتُک اَدب کیٛاہ، یعنی اَمہِ تُل چھُ علماء کِرامَن کوٚڑمُت، اگر ژےٚ کٲنٛسہِ نصیٖحت آسہِ کَرٕنۍ، سیوٚدُے گژھِ نصیٖحت کَرٕنۍ، گۄڈٕ گژھِ اِظہارِ تعلُق کَرُن. کیٛاہ مثلاً کانٛہہ نوجوان وٕچھ کُنہِ غلطی منٛز، بَس کوٚرُس آلو، دوٚپُس تۄہہِ گوٚبرا وَلہٕ یوٗرۍ، دوٚپُس بوز ژٕ چھُکھ مےٚ پَنُن رِشتہٕ دار چھُکھ ژٕ، تَمہِ موٗجوٗب چھُ ژےٚ وَنان وۄپَرَے آسہِ ہا مےٚ کیٛاہ اوس تٔمِس سۭتۍ، چٲنِس مٲلِس سۭتۍ چھِ مےٚ دۄہ ژور کٔڑمٕتۍ مِثال، یعنی کینٛہہ نَتہٕ کینٛہہ اِظہار گژھِ وَنُن، گوٚبرا ژٕ چھُکھ مےٚ واریاہ ٹوٹھ، رُت لٔڑکہٕ چھُکھ، تہٕ بہرحال یہِ کٲم مہ آسہِ کَران کینٛہہ تہِ. گۄڈٕ ووٚننَس کہِ ژٕ چھُکھ مےٚ رِشتہٕ دار، ژٕ چھُکھ مےٚ پَنُن وغیرہ یِم سٲری چیٖز، اَمہِ سۭتۍ کیٛاہ گژھِ، فرمُک اَمہِ سۭتۍ چھِ نصیٖحت گژھان اَثر انداز. نصیٖحتُک کیٛاہ چھُ گژھان، سیوٚدُے لاگوس وَنُن، ہر نصیٖحت چھِ سۄ تہِ، گۄڈٕ کٔرِو اِظہارِ تعلُق، تہٕ اِظہارِ تعلُق چھُ اَمے انداز. اگر کٲنٛسہِ نصیٖحت آسہِ کَرٕنۍ، تٔمِس ووٚن دوٚپُس ژٕ چھُکھ مےٚ واریاہ ٹوٹھ گوٚبُر، چھُ بَڑٕ مگر یہِ کٲم آسہِ کَران، یہِ کٲم مہٕ کَر کینٛہہ، ہُہ کٲم کَر. فرموُکھ کہِ اِظہارِ تعلُق گژھِ ضروٗر کَرُن، تَمہِ سۭتۍ چھِ نصیٖحت کیٛاہ گژھان، کارگر گژھان. اور حضرت علیَس فرموُکھ مےٚ چھُ ژےٚ سۭتۍ محبت، نَتہٕ چھُ تِمن محبت کٔمِس سۭتۍ، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ. وَن تلق ابن علی رضی اللہ تعالیٰ عنہ قال،
قال رسول الله صلى الله عليه وسلم لا ينظر الله عز وجل الى صلاه عبد لا يقيم فيها صلبه بين خشوعها وسجودها رواه احمد. حضرت طلق ابن علی رضی اللہ تعالیٰ عنہ فرماون فرمو رسول اللہ صلی اللہ علیہ وسلم لا ينظر اللہ عز و جل الى صلاة عبد اللہ تبارک تعالیٰ چھنے تمیز بند سے نمائز کن وشنے نے تمیز کن لا یقیم فیہا صلبہو بین خشوعہ و سجودہا یسن سجدست رکو اسمن پنن کمر برابر شکرن کہتے یعنی اس سند مطابق نماز پڑھن کہیں تو رکو تر سیود کہین سجد تن سیود کہین الٹ سیود کرن پروردگار چھ نماز کن وشنی یل وشنی امیک معنی گو مشن چانی نماز پسند یہ قبول کہین بیاکھ معنی گو بین خوشو و سجود ہا یل انسان رکو پیٹ کھڑا گسن کیا گسن پت اگر تم کمر پن پور کھڑا کور کہین بلکہ رکو مز ووت اپری سجدس مز یا اتھے کٹ دون سجدن درمیان کرن پن کرم کمر کھڑا کہین پور گو نا کھڑا کی اللہ تبارک تعالیٰ چھ اجی نماز کن نظر دن وشن چھن امیک معنی گو مشن یہ پسند کہ خلا حضرا یت مز یہ رکو تیس کرن ٹھیک پر سجدہ تہ اور سمی اللہ لمن حمید ربنا لکل حمد یہ گھس پور اصل پاٹ گھن اور دون سجدن درمیان تہ گھس انسان بہن اور پتہ اگر یہ دعا یاد اس آز دعا آو اللہ مغفر لی ورحمنی وادنی ورزقنی ورفانی وجبرنی وسترنی سبحان اللہ نور علی نور. وعن نافع رضی اللہ رحمۃ اللہ تعالی علیہ ان ابن عمر رضی اللہ تعالی عنہما کان یقول من وضع جبہته بالارض فلیضع کفیہ علی الذی وضع علیہ جبہته ثم اذا رفع فليرفعهما فإن اليدين تسجدان كما يسجد الوجه رواه مالك. سبحان الله کیا فرمو حضرت نافع یہ گو غلام حضرت عبداللہ ابن عمر اس غلام تھی اس مگر عالم تھی اس کیا اس علامہ اس تو فرماون حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما تم اس فرماون من وضع جبہته بالارض یم انسان ڈک ترو زمین پہ فلیضع کفیہ علی الذی وضع علیہ جبہته سہ تھین ات تھی کیا تھین اس انسان کیا کرے ہاں ڈکہ یت پہ ترائے تھی پہ تھین ات تھی امیک معنی گو کہ اچھ زمانے اک معنی گو کہ یل انسان سجدہ کر تو لیول گھس آن سرسی کیا برابر یعنی کہ انسان پتر کن تو بروٹ کن چھ تھوت یوت تخ تاخ ہو بن تھی پہ طاقتس پہ یا کن چیز پہ سجدہ کر کھورن ہن جائے سجدہ جائے گھس آن کیا برابر بیاکھ معنی گو کہ ات تھین پتھر ات تھین اور ڈک ترون کن پہ اور دور انسان فرموک نا یہ ڈک تی گھن ات تسن ات کیا معنی ات گو اخ معنی یہ کہ یتھ انسانس ڈک آ دچن کھوڑ گھن آن ات اور اوتر آئی روایت کہ سجدس من گھن آن برابر ات اتھے کٹ اتھ کٹ تقبیر تحریمس من آن اخت آ دچن کن بیاکھ ہاتھ آر تھوڑ کن دون اتن درمیان گھن انسان سن کیا چہرہ یہ امہ طریقہ اور اگر یتن تھین ات کتن چھنا واریہ سجدہ کرن ات چھ پتھ واریہ خلاف سنت ات گھن آن کپر برابر کت کٹ تیلے روزن نم بغل تھی یل روزن نا نہ تیل یتھی تھے ات کرن ات کٹ سجدہ تو یم تود نی یل کہین یم روزن تیل یل یل ذرا بروٹ پہن یہ ان تو بہرحال فرماون اس کہ یتن انسان ڈک ترائے تھی گھس ترا پن دشوے ات فیضا ثم اذا رفع پتہ یل سو وی سجدہ من وت فل یارفا ہوما ات تل تھوت فعین الدین تسجدان ات تھی سجدہ کران کما یسجد الوجہ ات کٹ ڈک سجدہ کران یعنی امی معنی کیا گو یل ات تر کت زمینس پہ فرمو کہ ات تھی سجدہ کران یہ اتن ہند سجدہ مجرا کس اتن ہند سجدہ مجرا توہ نماز من انسان سن سوری باڈی کیا نماز پڑھان اللہ اکبر فرموس مان ات قبلس کن کیا چون ات تھی نماز پڑھان اور اتھے کٹ فرموس کھور تجن ات کٹ کی اخر تو یت پنج گمت یوکن جنوبس کن یت گئی شمالس کن فرموس نا کھورن ہند اونگ گھن روزن کوکن بروٹ کن کی طریقہ تو کھورن ہند رخ تک گھن اکن اتن ہند مان اتن ہند رخ تک گھن اکن یہ سجدہ کران اور یل اطیات من بہمو اطیات بیان یہ بروٹ کنت تم سات فرمو کہ پنس یہ سا یت رانی پہ تھی انسان ات کٹھن نزدیک واتن اور اونگج کن گھن آن تر مز یہ روایت کہ اگر انسان اونگج ترائم بون کنت کن ترائن کیا کٹھس بروٹ پکن نا فرموس کہ اونگجن ہند رخ گو زمینس کن اونگجن ہند رخ تک گھن کوکن اور سین تھی انسانس کوکن
قبلس کن ڈک تہ انسانس کوکن قبلس کن وہ انسان سن سوری یہ وجود گھ آن قبلس کن فرمو کہ فعن الدین تسجدان دشوے ات کیا کرن سجدہ کما یسجد الوجہ یت کٹ بت سجدہ کرن ڈک سجدہ کرن کل سجدہ کرن توے موجود فرمو یم ترشوے چیز گھن آن کتھ اکسی جائے گھن آن لڑ لڑ کر یہ سجدہ وہ سوال کہ اس انسان یہ حاض یہ سجدہ ہرت کہین یا یم سات نماز سے پڑھن یہ حاض یہ کھانچ پڑھن کا انسان بیمار اشارو سیت کم سیت سکت سکیا کرت تیل یم چیز چیز الگ آگو پتھر بہت نماز پڑھن بیا گو اشارو سیت اس چیز پتھر بہت نفر پلن کن سات تات چھ حکم کہ ڈک پٹھ یوتا دوریر چھ سجدس تان ڈک پٹھ سجدہ جائے تان ام کس نسبت تان نمن ضروری ایمان رکو کیا ایمان کیاز رکوس من انسان کت کٹ جکن سجدہ کورن ٹھیک مگر اگر وی کھانا سجدہ تہ آن کرت کہین سہ پڑھن اشارہ سی نماز کیا پڑھن تمس کیا کرم یوت یوتا سہ ہی رکو کر گو رکو مگر سجدہ ام پہ رس کھنڈ بن پہن سمی اللہ علمن حمیدہ اللہ اکبر بن پہن وولن کل واریاں جائن چھ اڑ تھون بروٹھ کن تکی زٕ ترے پٹس پٹھ تھون تکی پتہ کرن کت پٹھ تکین پٹھ سجدہ فرموس تکیس پٹھ چھ سجدہ کرنی ضرورت کی تہ بلکہ صرف کیا چھ جکن چھ کافی تو بہرحال یتھ من فرموک کہ یتت انسانس ڈیک آسہ بت آسہ تتی ہسا گژھہ تھون سہ پن اتھ تہ محاذاتن من اور کیاز دشوے اتھ تہ کرن سجدہ اتھ کٹھ انسان سن ڈیک چھ کرن سجدہ.